Hello and welcome to our channel Collaborative Learning. आज छो अस दोयम लेक्चर द लिविंग वर्ल्डस अस करें और डिस्कस ज अख ह्यूमन छु अकिस एनवायरनमेंटस में रोजन अमिस छु डिफरेंट टाइप्स ऑफ स्पीशीज डिफरेंट टाइप्स ऑफ ऑर्गेनिजम्स इंटरैक्ट गसान वेदर तिम छु प्लांट्स या तिम छु एनिमल्स खास कर छु प्लांट्स बे छु आसान प्लस एनिमल्स युस वर्ल्ड छु अथ मन छु विंकस ऑलमोस्ट 14 मिलियन स्पीशीज कमन हंस ऑर्गेनिज्म हंस वेदर तिम आसन माइक्रोस्कोपिक तिम आसन प्लांट्स तिम आसन एनिमल्स यह छु वारिया टफ ज अस करो सारे इंडिविजुअल स्पीशीज वन बाय वन स्टडी इसलिए अस करन तिमन क्लासिफिकेशन मतलब क्या गो क्लासिफिकेशन मतलब गो अस हसा करहोक यम स्पीशीज छ यम करहो कैटेगराइज बड़न बड़न ग्रुपन मज पत करो अस सुई अख ग्रुप स्टडी तम सत क्या गसे तम सत गसी इजी टू अंडरस्टैंड बे गसी युस बर्डन ओस वारिया बोड यह गस वन कम क्लासिफिकेशन क्या गो वन क्लासिफिकेशन इज द प्रोसेस by which anything around us is grouped into convenient categories based on some easily observable characters यानी कि अस कह एनिमल्सन हुन कैरेक्टर तुलान पत तिम करन कैटेगराइज अकिस ग्रुपस मज फॉर एग्जांपल अगर बह वन निमक एनिमल्स मज क्या क्या खसूसियत गस आसनी वसा एनिमल अगर बह वन एनिमल अमिस गस आसनी 4 लेग्स प्लस गोस आसुन यह हर्बिवोरस या गोस और कार्निवोरस वसा यम हर्बिवोरस तिम थव बह अलग कार्निवोरस थव बह अलग कैटेगरी मज क्या यह बनो अथस कैरेक्टर अमुक कैरेक्टरिस्टिक फीचर बनो यह कमुक अख बनो हर्बिवोरस हुन ब्याक बनो कार्निवोरस गो सु ग्रुप ऑफ एनिमल्स यम करन मीट ईट हर्बिवोरस गई तिम यम करन ग्रास ईट गो अथस बनो अस अकिस कैरेक्टरस पे ग्रुप अख कार्निवोरस तो हर्बिवोरस इथे करन सारी यम ते स्पीशीज अस करन कुनि पर्टिकुलर कैरेक्टरस पे कैरेक्टराइजेशन या ग्रुपिंग करन यमन वन पको ब्रो पहमत अमुत इस कैरेक्टर कैरेक्टर अत या कैटेगरी वनो अत थोमुत नाव साइंटिस्टो अत वन टैक्सॉन क्या टैक्सॉन एक्चुअली अख कैटेगरी फॉर एग्जांपल अगर बह वन कर फॉर एग्जांपल कार्निवोरस अख टैक्सॉन वन अगर वारिया कैटेगरीज आसन तिमन क्या वनो टैक्सॉन प्लूरल यानी कि टैक्सा आवा तुम समझ इथे दपन टैक्सा इज अ प्लूरल फॉर्म ऑफ टैक्सॉन which refers to a group of one or more organisms classified together in a taxonomic categories. When taxonomic categories क्या गो सु करो ब्रोट कुन डिस्कस ये लेक्चरस मन मगर गोट वुचन टैक्सान क्या गो टैक्सान गो अख पर्टिकुलर कैटेगरी यथ मज अख ऑर्गेनिज्म ओमुत करन क्या कैरेक्टराइज या ओमुत ग्रुप करन दपन टैक्सोनॉमी गो सु साइंस यथ मज अस अकिस ऑर्गेनिज्मस नाव छ दिवन डिफाइन करन क्लासिफिकेशन अमिस करन कथ बेसिस पे ऑन द बेसिस ऑफ शेयर्ड कैरेक्टर्स यह शेयर्ड कैरेक्टर्स यम कुस कुस कैरेक्टर पान वन शेयर करन तिम थवोक अक्स ग्रुपस मज फॉर एग्जांपल यम इंसान तिम सारी कथ मज मैमिलिया ग्रुपस मज इथे कौन डॉल्फिन सच मैमिली इत कौन वेल सच मैमिली इत कौन बाकी यम क्लोज टू मैमलस इंसानस तिम मैमली मज थवन मैमली क्या थवन यह टैक्सॉन मैमली कत आव मैमली मतलब गई तिम एनिमल्स यम क्या करें यंग वनस दिन बर्थ यानी कि यम करें एग ले कह बे करें प्लस यम दिन बे पन्न चाइल्डन मिल्क क्या दिन मिल्क यमन वनान मैमलिया मतलब गो हैविंग मेमोरी ग्लैंड्स यम यहन फीमेल तिमन मेमोरी ग्लैंड्स गो यह बनो अख टैक्सॉन क्या बनो टैक्सॉन द टैक्सोनॉमी गई सु साइंस यथ मज अकिस ऑर्गेनिजमस करन कैरेक्टराइजेशन करन आइडेंटिफिकेशन करन बे करन नेमिंग टैक्सा कैन एग्जिस्ट एट एनी लेवल ऑफ द टैक्सोनॉमिक हायरार्की युस यह हायरार्की अप्रोच आसान हायरार्की तरो तुम इत कन फिक्र
اگر بہٕ أکِس سکوٗلٕچ کَتھ کَرٕ سکوٗلَس منٛز چھُ ساروی کھۄتہٕ لۄکُٹ مُلٲزِم آسان سُہ چھُ آسان پِیون پِیونَس پَتہٕ چھُ آسان آفِسَس منٛز کانٛہہ ؤرکَر فار ایگزامپٕل ٹایپ رایٹَر وول پَتہٕ چھِ پَکان بیٚیہِ سۄ برونٛٹھ پَہمَتھ پَتہٕ چھُ آسان ٹیٖچَر ٹیٖچرَس پٮ۪ٹھ چھُ آسان پٮ۪ٹھٕ پِرٛنسپٕل تہٕ آسان کیٛاہ ZEO آفِسَر یعنی کہِ زوٗنَل ایجوکیشَن آفِسَر چھُ آسان گوٚو یہِ بَنے اَکھ ہیرارکی لۄکٹہِ پٮ۪ٹھ ہیوٚر تانۍ یوٗتاہ ہیوٚر گژھو نا تیوٗتاہ گژھِ یِمَن کٲم سپیسفسٹی گژھِ کَم یوٗتاہ أسۍ بۄن وۄتھو لۄکچہِ لیولہِ پٮ۪ٹھ تیوٗتاہ گژھِ کیریکٹرایزیٹ زیادٕ کامَن تِکیازِ یِمو چھِ کٔرمٕتۍ پانہٕ ؤنۍ کیریکٹر شِیر وۄنۍ یِم ٹیکزانامِک ساینٹِسٹ چھِ تِمو چھِ کٔرمٕژ کٲم تِمو چھِ یہِ ٹیکزانامِک ہیرارکی کٔرمٕژ 7 سٹیپَن منٛز ڈِوایڈ کیاہ چھِ آمُت کَرنہٕ یُس یہِ ہیرارکی آف بَیولوجِکَل کلاسفِکیشن چھِ یا ٹیکزانامی چھِ آمٕژ یہِ چھِ آمٕژ 7 کیٹَگٔریَن منٛز کَرنہٕ ڈِوایڈ کَتھ منٛز چھِ آمٕژ کَرنہٕ ڈِوایڈ کِنگڈم فایلم کلاس آرڈر فیملی جیٖنس اینڈ سپیٖشیٖز وٕچھِو سا اَمہِ خٲطرٕ یاد تھاونہٕ خٲطرٕ چھُ اکھ نِمانِک آمُت بَناونہٕ تَتھ چھِ وَنان کیٖپ پوٹٕس کٕلیٖن اور فیملی گیٹٕس سِک یُس یہِ کیٖپ پوٹٕس کٕلیٖن اور فیملی گیٹٕس سِک چھُنہ یہِ چھُ پَرُن مگر پَرُن چھُ اَپ دَ آرڈر گۄڈٕ چھُ پَرُن یَتھ ڈایریکشنَس منٛز چھُ پَرُن یہِ کیٖپ پوٹٕس کٕلیٖن اور فیملی گیٹٕس سِک گوٚو یہِ بَنہِ اکھ نِمونِک تاکہِ تۄہہِ روزِو یہِ آرڈرَس منٛز یاد کُس ہیرارکِل کیٹَگٔری چھِ آمٕژ بَناونہٕ وٕچھِو سا یۄس سپیٖشی چھِ سپیٖشی منٛز آسن کامَن کیریکٹٲرٕز زیادٕ کیٛاہ آسن کامَن کیریکٹٲرٕز زیادٕ تہٕ یۄس کِنگڈم چھِ اَتھ منٛز آسن لیس کامَن لیس کامَن کیریکٹٲرٕز تِکیازِ وٕچھِو سا یُس کِنگڈم چھُ کران واریاہَس ایریاہَس کَور یُس سپیٖشی چھُنہ یہِ چھُ کران پٔٹِکیوٗلر گرُپ آف اینِمٕلزن کران کَور یِم تہِ سٲری اینِمٕل آسن نہ تِم یِن أکسٕے کِنگڈمَس منٛز کِنگڈم اینِمیلیا کیاہ یی تِم یِن کِنگڈم اینِمیلیاہَس منٛز فرق اگر أسۍ اینِمٕلن ہٕنٛز کَتھ کَرو کِنگڈم اینِمیلیاہَس منٛز یِن سٲری اینِمٕل مگر سپیٖشیَن منٛز یِن الگ الگ فار ایگزامپٕل ٹایگر چھِ الگ سپیٖشی یِتھٕے کٔنۍ چھُ یُس کیٹ چھِ فیلڈی یہِ چھِ الگ سپیٖشی ڈاگ کیننی یہِ چھِ الگ سپیٖشی ہیوٗمَنٕز یہِ چھِ الگ سپیٖشی گوٚو سٲری چھِ سپیٖشی چھِ الگ الگ بٹ کِنگڈم چھِ یِمن سیم کِنگڈمَس منٛز آسن یِمن لیس کامَن کیریکٹٲرٕس بٹ سپیٖشیٖزن منٛز آسن یِمن زیادٕ کامَن کیریکٹٲرٕس آی ہوپ تۄہہِ آسوٕ آمُت سَمجھ زِ أسۍ کیازِ چھِ یِم کران کیریکٹرایزیشن تِکیازِ اَسہِ گوٚژھ یُس یہِ لاٹ آف آرگنِزمٕز چھِ یِہُنٛد گژھِ سٹڈی پٔرپز یِم گژھِ نہٕ زیادٕ مطلب یہِ گژھِ بٔڑن اگر أسۍ سٲری لاگو سِنگل باے سِنگل کَرٕنۍ ڈِسکرایب پَتہٕ کَرٕنۍ یِہٕنٛز ایناٹمی فِزیالجی ڈِسکرایب أسۍ چھِ کران اگر أسۍ اکھ گرُپ آف اینِمٕلز تِم کٔرۍ کیریکٹرایز أکِس گرُپَس منٛز أسۍ چھِ پَتہٕ کران گرُپٕچ کیریکٹرایزیشن سۄ چھِ أمۍ سٕنٛز اینِمٕل سٕنٛز یا أمِس پٕلانٹ سٕنٛز یا أمِس مایکرو آرگنِزم سٕنٛز کلاسفِکیشن یِوان ماننہٕ یا سٹڈی یِوان ماننہٕ وۄنۍ دِس برانچ آف سٹڈی واز ریفر ایز سِسٹمیٹِکس تہٕ ٹیکزانامی چھِ تھوڑا اکھ چیٖز فرق سٹڈی تہٕ ٹیکزانامی تہٕ سِسٹمیٹِکس منٛز چھِ اَکٕے فرق سِسٹمیٹِکس کران پٕلس اکھ گٔے ہُم سٲری کیریکٹٲرٕس کُس نیمِنگ کیریکٹرایزیشن ہیرارکل ٹیکزانامی کیٹگری چھِ دِوان سارے یِم پٕلس چھِ کران یہِ کیاہ یۄس سِسٹمیٹِکس سۄ چھِ دِوان اینتھرولاجی سٹڈی یعنی کہِ یہِ چھُ وٕچھان ایولیوشنری ہسٹری آف اینِمٕلز سُہ تہِ چھُ وٕچھان یِہوے گوٚو اَمیُک مطلب گوٚو یۄس سِسٹمیٹِک تہٕ بیٚیہِ ٹیکزانامی چھِ اَتھ منٛز چھِ سلایٹلی فرق زِ یۄس سِسٹمیٹِک چھِ اَتھ منٛز چھِ یِوان ایولیوشنری رِلیشنشِپ آف اینِمٕلز تہِ وٕچھنہٕ یُس یہِ کنسیپٹ دیُت سِسٹمیٹِکس یہِ دیُت کارلس لِنِوس یا کارلس لِنس تہِ ونہوس تۄہہِ یہِ اوس ساینٹِسٹ اکھ أمۍ دیُت یہِ کنسیپٹ سِسٹمیٹِکُک وۄنۍ وٕچھو أسۍ یِم ہیرارکل کیٹگریٖز اَسہِ بَنایہِ یِمن وٕچھو أسۍ برونٛٹھ کُن کیاہ کیاہ چھُ یِوان مےٚ ووٚن گۄڈٮ۪تھٕے زِ 7 ڈِفرنٹ کیٹگریٖز چھِ آمژٕ بَناونہٕ تَتھ منٛز چھِ ساروی کھۄتہٕ لۄکٕٹ اکھ یا ساروی کھۄتہٕ لیٖسٹ چھِ یِوان ماننہٕ سۄ چھِ وَنان سپیٖشی کیاہ چھِ وَنان سپیٖشی کیاہ گوٚو دَپان سپیٖشی گوٚو سُہ گرُپ آف اینِمٕلز گرُپ آف اینِمٕلز آر پٕلانٹٕس اگر أسۍ کرو وٕنکیٚس اینِمٕلچ کَتھ أسۍ کرو نہٕ پٕلانٹٕچ کَتھ کینٛہہ اینِمٕلز چھِ یِم کران کیاہ breed together and birth fertile young ones گوٚو سپیٖشی گوٚو سُہ گرُپ آف اینِمٕلز یِم پانہٕ ؤنۍ اِنٹر بریٖڈ کرن تہٕ پتہٕ دِنہٕ
यंग वनस मगर तम आसन फर्टाइल फर्स्ट लेवल ऑफ टेक्सोनोमिक हायरार्की दपन यह टेक्सोनोमिक हायरार्की मज सारे को लकुट पायदान योहे देयर आर अबाउट 8 मिलियन डिफरेंट स्पीशीज ऑन द अर्थ दपन दुनियास मज अर्थ पे वनकस 8.7 मिलियन स्पीशीज लबन इट रेफर्स टू ए ग्रुप ऑफ ऑर्गेनिजम्स that are similar in shape, form, reproductive futures क्या वोन में यह गो सो ये fertile young वन species can be further divided into subspecies अगर यसो पत पानस तान मतलब साइंटिस्टस अप्रोच पे नी सह हेक सब स्पीशीज मज डिवाइड कर अकिस स्पीशी वो गो जीनस क्या वन ए ग्रुप ऑफ सिमिलर स्पीशीज अगर वन वारिया स्पीशी मगर तम सिमिलर कुन काइंडस मज फॉर्म ए जीनस सम जनरा हैव ओनली वन स्पीशीज एंड इज नोन एज मोनोटिपिक अगर जीनस निमो तथ अक स्पीशी कह जनरा कह जीनस तथ अक स्पीशी तथ वन मोनोटिपिक whereas some have more than one species is known as polytypic ठीक युस वन यत वन more than one species आसे तथ वन polytypic for example अगर वो lion tiger these are placed underneath genus panthera क्या panthera leo panthera tigris वसा panthera leo panthera tigris यम ज गो शेर ब्या गो क्या तेनवा वनो अमिस यह वन यम हसा पैंथेरा लियो तो पैंथेरा टाइगर यम करन यम एक्सी जीनसस मज मगर 2 डिफरेंट स्पीशीज एक्सी जीनस अंदर तथ वन पॉलीटिपिक जीनस क्या जीनस आसान ग्रुप ऑफ सिमिलर स्पीशीज वन गो फैमिली कत वनो दिस कैटेगरी ऑफ टैक्सोनॉमिक हायरार्की इंक्लूड वेरियस जेनरा यह वारियाहन जनराहन कर पानस इंक्लूड दैट शेयर ए फ्यू सिमिलरिटीज यमन क्या सिमिलरिटीज आसान पान वन फॉर एग्जांपल द फैमिली इन ऑर्डर कार्निवोरिया इंक्लूड कैनेडी फेलिडी यूरेसिडी मे वो गोडनेथी यह कार्निवोरिया गई सह फैमिली यथ मज यम ति अमिक ऑफशूट्स आसन तिम आसन खेवान ओनली मीट फॉर एग्जांपल कैनेडी गई कुम डॉग्स फेलिडी गई कुम कैट्स गो यम एक्सी ग्रुपस मज आमित थान तिकाज यम फैमिली अक तिकाज यम खेवान खाली मीट इथे कन गो ऑर्डर क्या वन ऑर्डर इज अ मोर स्पेसिफिक रैंक दैन क्लास तूता करन स्पेसिफिक क्या यूता ऑर्डर इत द ऑर्डर कंस्टिट्यूट्स वन और मोर दैन सिमिलर फैमिलीज अगर वारिया फैमिलीज सिमिलर फैमिलीज आसन तिम करन एक्सी ऑर्डरस मज थावन फॉर एग्जांपल देयर आर 26 ऑर्डर्स इन क्लास मैमिलिया सच एज प्राइमेट्स कार्निवोरिया मे वो गोरथी मैमिलिया गई तिम क्या करन यंग वनस दिन बर्थ प्लस आसन यमन मिल्क ग्लैंड्स क्या आसन यमन मिल्क ग्लैंड्स यानी कि यम दिन पन्न यंग वनन मिल्क करन यम प्रोड्यूस गो ठीक गो ऑर्डर आसन ग्रुप ऑफ सिमिलर फैमिलीज अगर इसमें क्लास वो क्लास वाज मोस्ट जनरल रैंक इन टैक्सोनॉमी हायरार्किकल until phyla was introduced दपन युस काल अस phyla अत मन इंट्रोड्यूस कोर अत हायरार्किकल अप्रोचस मन तुस काल उस क्लास मान असल मतलब अत जनरल रैंक मान वन क्या क्लास क्या डिफाइन डिफाइन यम ति ऑर्डर सिमिलर ऑर्डर ना मोस्ट सिमिलर ऑर्डर तिम एक्सी क्लासस मज पुट कर फॉर एग्जांपल Kingdom Animalia includes 108 classes, include class Mammalia, Reptilia, Aves. Visa class Mammalia मज इन humans बे animals बाकी. Reptiles मज कोनिम reptiles, crocodile बे snake. Aves क्या गई Aves गई birds. कोई यम सारी यम करन पान वन क्या characterizations यम करन यम almost same species पे गमित arrive with the time of evolution. But यमन common class मान यम एक्सी क्लास मज थावन गो क्या अमें मतलब गो यम करन पान वन क्या कन क्या कैरेक्टर पान वन यम करन क्या शेयर द क्लासेस यूज्ड टुडे आर डिफरेंट फ्रॉम दोज प्रपोज्ड बाय लिन्युअस आर नॉट यूज्ड फ्रीक्वेंटली यम तम साथ दिजाई कार्लोस लिन्युअसन दिजाई क्लासेस तिहंस शेप आज थोड़ा डिफरेंट तिकाज विद द टाइम लिटरेचर्स मज क्या चेंज करना विद द कन्वीनियंस एज द कन्वीनियंस इज नीडेड
Here we can go for the phylum. Phylum kya chu vanan? This is the next level of classification and is more specific than kingdom. Dapan kingdom chun to specific asan ki to phylum chu asan. There are 35 phyla kingdom Animalia. Yuf kingdom Animalia chu tath manchu 35 phylas. For example, Porifera, Chordata, and Arthropoda. Yus Porifera chu ath manchu sponges. Yus Arthropoda chu ath manchu insects. Go یُس کِنٛگڈم اینِمیلیا چھُ اَتھ منٛز چھِ اِنسیکٹٕس یِوان اَتھ منٛز چھِ یِوان سپانجِس یِوان اَتھ منٛز چھِ کاڈیٹٕس یِوان راوُنٛڈ ؤرمٕز چھِ یِوان پلیٹہِ ہیلمنتھِز چھِ یِوان کانٹرٛ ہیلمنتھِز چھِ یِوان ایسکے ہیلمنتھِز چھِ یِوان گوٚو یِم چھِ ٲمٕتۍ ڈِفرَنٹ فایلہن منٛز یِوان کیٛاہ کَرنہٕ یِوان ڈِوایڈ کَرنہٕ کیٛازِ چھِ یِوان ڈِوایڈ کَرنہٕ تِکیٛازِ یُس سون سٹڈی پٔرپَز چھِ سُہ گژھِ واریاہ ایٖزی تہٕ بیٚیہِ گژھِ کلاسفِکیشن آسان اگر أسۍ کانٛہہ تہِ سپیشی پَتہٕ کیریکٹرایزیشن آسہِ کَرٕنۍ اَمہِ سپیشی ہِنٛز اَسہِ تَر گۄڈنٮ۪تھٕے فِکرِ یہِ کَتھ منٛز چھُ بِلانٛگ کَران کِنٛگڈم Kingdom is the highest level of classification. مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے kingdom چھُ highest levelَس پٮ۪ٹھ یِوان which is divided into sub groups at various levels. یہِ چھُ یِوان واریاہن سب گروپن منٛز تہِ کرنہٕ ڈِوایڈ. There are 5 kingdoms. 5 kingdom چھِ کٔژ kingdom چھِ 5. یہِ چھُ 5 kingdoms classification by Whitaker. یہِ چھُ اَمی دیُتمُت ساینٹِسٹ أمِس چھُ ناو Whitaker. Which organisms are classified namely Animalia, Plantae, Fungi, Protista and Monera. Animalia ہَس منٛز گٔے animals. یعنی کہِ یَتھ منٛز گٔے اینِمٕلز پلانٹی منٛز گٔے پلانٹٕس فنجے گوٚو اَتھ منٛز یہِ فنجے یِم فنجے پلانٹٕس آسان پروٹسٹاہَس منٛز گٔے کٕم یِم چھِ آسان سِنگل سیلٕڈ مگر چھِ آسان ایوکیریاٹٕس سِنگل سیلٕڈ ایوکیریاٹ چھِ آسان پروٹسٹاہَس منٛز تہٕ یِم چھِ آسان سِنگل سیلٕڈ مگر پروکیریاٹٕس کٕم مونیرا یَتھ منٛز یِن بیکٹیریا وغیرہ یَتھ منٛز یی ییٖسٹ وغیرہ کَتھ منٛز پروٹسٹا گوٚو ییٖسٹ مونیرا گوٚو بیکٹیریا گوٚو یہِ چھِ یِہٕنٛز پرٛایِم ایٚگزامپٕل بہٕ چھُس وَنان گوٚو 5 kingdom چھِ یِم تہِ دُنیاہَس منٛز آرگنِزمٕز چھِ یِوان تِم چھِ یِوان یِمنٕے 5 kingdomن منٛز کَرنہٕ ڈِوایڈ کٕمن منٛز اینِمیلیا پلانٹی فنجے پروٹسٹا اینڈ مونیرا. وۄنۍ وٕچھو أسۍ ایٚگزامپٕل اکھ ییٚتنَس أسۍ وٕچھو کامن نیم بَیولجِکل نیم جیٖنس کیاہ چھِ فیملی کیاہ چھِ آرڈر کیاہ کلاس کیاہ تہٕ پھایلم یا ڈِوجن کیاہ چھُ آسان یہِ ڈِوجن کیازِ آو ییٚتنَس ڈِوجن چھِ وَنان اِن کیس آف پلانٹٕس ٹھیٖک چھا اگر پلانٹ اوس تَمہِ ساتہٕ وَنو أسۍ ڈِوجن اگر اینِمٕل اوس تَمہِ ساتہٕ وَنو أسۍ پھایلم یہِ چھُ تھاوُن یاد ییٚتنَس کامن نیم مین وٕچھ سا یُس یہِ مین چھُ أمِس کیاہ چھُ بَیولجِکل ناو ہومو سیپینٕز ہومو سیپینٕز کِتھ کٔنۍ آو أمِس ناو دِنہٕ یہِ چھُ آمُت أمِس نامن کلیچرس منٛز دِنہٕ یُس مےٚ تۄہہِ راتھ ہیٚچھنٲوٕ اَصٕل پٲٹھۍ گۄڈٕنِکِس لیکچرس منٛز جیٖنس کیاہ چھُ یُس مٔہنیوٗ چھُ أمۍ سُنٛد جیٖنس چھُ ہومو یُس أمِس فیملی چھِ سۄ چھِ ہومونِڈی یُس آرڈر چھُ سُہ چھُ پرایمیٹا یُس کلاس چھُ سُہ چھُ میملیا گوٚو فایلم کیاہ چھُ أمِس کاڈیٹا گوٚو یہِ چھُ أمۍ سٕنٛز کلاسفِکیشن اکھ ہیوٗمن چھُ سُہ چھُ کاڈیٹا میملیا پرایمیٹا ہوموڈی ہومو بیٚیہِ چھُ ہومو سیپینٕز کیاہ چھِ وَنان آز چھُ اَسہِ یُس ماڈٲرٕن مین چھُ تٔمۍ چھُ نوٚو ناو تھوٚمُت آز ہومو سیپینٕز وۄنۍ گٔے ہاوُس فٕلاے مسکا ڈومسٹِکا چھُ أمِس ناو کیاہ ساینٹِفِک نیم بَیولجِکل نیم أمۍ سُنٛد جیٖنس چھُ مسکا مےٚ ووٚن گۄڈنٮ۪تھٕے گۄڈنیُک ناو چھُ آسان جیٖنس ناو دوٚیِم چھُ آسان سپیشیٖز ناو وٕچھ سا فیملی کیاہ چھُ مسکڈی ڈِپتیریا اِنسیکٹا چھُ أمِس کلاس آرتھوپوڈا چھُ أمۍ سُنٛد فایلم آرتھوپوڈا گوٚو سُہ کلاس یہِ چھُ ورلڈُک ساروی کھۄتہٕ لارجسٹ فایلم یُس آرتھوپوڈا چھُ یہِ چھُ دُنیاہس منٛز اَتھ منٛز چھُ ساروی کھۄتہٕ ڈایوٲرٕس اِنسیکٹٕس یِوان لَبنہٕ یہِ چھُ ساروی کھۄتہٕ بوٚڑ فایلم چھُ یِوان ماننہٕ کُس آرتھوپوڈا